حضرت سیدنا سلمان فارسی رضی اللہ تعالیٰ عنہ چھِ روایت کران، فرماوان، فرمو تاجدار عرب و عجم صلی اللہ علیہ وآلہ وسلمو، فرمووُکھ، قیامتس منٛز ییہِ اکھ شخص پننہِ نیکی ہٮ۪تھ، تٔمِس آسہِ گُمان، شاید میلہِ مےٚ یِمو نیکیو کہِ وجہ سۭتۍ نجات۔ فرماوان، پتہٕ ییہِ اکھ مظلوم، ییٚمِس شخصس پٮ۪ٹھ اَمی نیکوکارن آسہِ ظُلم کوٚرمُت۔ فرماوان، أمِس نیکوکار سٕنٛز نیکی یِن تُلنہٕ، تِم یِن أمِس مظلوم شخصس دِنہٕ۔ یہِ سلسلہٕ روزِ پکان، حتیٰ کہِ وۄنۍ روزِ نہٕ أمِس نیکوکار سٕنٛدِس نامۂ اعمالس منٛز کٕہٕنۍ تہِ نیکی۔ فرماوان، پتہٕ ییہِ اکھ مظلوم، ییٚلہِ نہٕ وۄنۍ أہنٛدِس نامۂ اعمالس منٛز کٕہٕنۍ نیکی روزِ، فرماوان، پتہٕ یِن أمِس بیٚیِس مظلوم سٕنٛدۍ گۄناہ تُلنہٕ، تِم یِن أمِس نیکوکارس پٮ۪ٹھ ترٛاونہٕ۔ استغفر اللہ العظیم۔ اللہ تعالیٰ ہس منٛگو یِہوٚے دُعا، اسہِ بچٲوِن کٲنٛسہِ پٮ۪ٹھ ظُلم کرنہٕ نِش۔ آمین ثم آمین یا رب العالمین۔